تبت یدا ابی لہب و تب۔ ابو لہب یِم اتھٕ پیٚیی ؤسِتھ، یِم پیٚیی پتھر، گوکھ تباہ تہٕ برباد۔ لیکن میون نوجوان یہِ کرِ سوال، دپہِ مولانا، یتھ چھُنہٕ نعتُک کُنہِ آمیزش تہِ، نعتُک کانٛہہ نام و نشانے، تعریفِ نبی کانٛہہ نام و نشانے۔ یہ ہوا کیا ہے؟ ییٚتہِ چھِ مذمت ابو لہبس تہٕ بیٚیہِ تہنٛدِ گرٕ وانہِ۔ تبت یدا ابی لہب، ابو لہب گژھن تباہ، بیٚیہِ گژھن برباد۔ ہاں، ما اغنی عنہ مالہ، سُہ کوٚر نہٕ غنی کینٛہہ، یعنی ہیوٚک نہٕ بچٲیِتھ تٔمۍ چیٖزن یُس مال اوس کران، یا یہِ کینٛژھا تٔمۍ بنومُت ٲسۍ اولاد وغیرہ، یُتُے یوت نہٕ کینٛہہ، سیصلی نارا ذات لہب، سُہ واتہِ عنقریب بڑکوٕنِس نارس منٛز، سُے یوت نہٕ کینٛہہ، حمالۃ وامرأتہ حمالۃ، بیٚیہِ تٔمۍ سٕنٛز سۄ گرٕ واجِنۍ، یۄس لٔکٕر ٲس انان جنگلو منٛز کٔڑۍ کٔڑۍ، کٔنٛڈۍ دار لٔکٕر، یِم کٔنٛڈۍ ٲسۍ بچھاوان رسول کریم سٕنٛدِ وتہِ منٛز۔ زبردست گستاخی، زبردست عداوت ٲس أمِس رسول کریمس سۭتۍ۔ یِمن دۄشوٕنی ہُنٛد انجام بربٲدی سوا نہٕ کینٛہہ، تبٲہی سوا نہٕ کینٛہہ۔ لیکن میون نوجوان گژھِ سوال کرنہِ، دپہِ مولانا ٹھیٖک مون اَسہِ، تعریف چھِ مختلف کٔرمٕتۍ خدایَن، لیکن یہ آیت آقا کی تعریف کیسی ہے؟ تو سن میرے عزیزو، سُہ دۄہ پیٚیہِ تۄہہِ یاد پاوُن مکی زندگی اندر، ییٚلہِ اعلانِ نبوت کوٚر جناب رسول کریمن صلی اللہ علیہ وآلہ وسلم۔ کوہ صفا پٮ۪ٹھ رسول کریم کھسان، یا صباحا، یا صباحا۔ ییٚلہِ کانٛہہ اعلان کرِ ہے یا صباحا، اتھ آلوس پٮ۪ٹھ ٲسۍ مکٕکۍ سٲری لُکھ گژھان جمع۔ ییٚلہِ کانٛہہ ونہِ ہے یا صباحا، سٲری لُکھ ٲسۍ یُتھُے گرٛٮ۪کھ گژھِ۔ کوہ صفا پٮ۪ٹھ نبی پاک کھسان، یا صباحا، یا صباحا۔ سٲری لُکھ گٔے جمع۔ نبی پاک چھُ کوہ صفا کِس بالہٕ ٹھیٚنگِس پٮ۪ٹھ کنۍ۔ رحمتُک نبی لوٗکن جہنم کہِ بٹہِ پٮ۪ٹھ یژھان واپس انُن، جنتٕچ تعلیٖم یژھان دِنۍ۔ اللہ اکبر، سبحان اللہ۔ نبی پاک فرماوان، اے لوٗکو، تُہۍ چھِو مےٚ پٔزۍ یور مانان؟ آ، اے محمد بن عبداللہ، ژےٚ چھُتھ نہٕ اَپُز زٕہٕنۍ تہِ ووٚنمُت۔ تُہۍ چھِو خیانت کرن وٲلۍ چھِو نہٕ کینٛہہ، امانتس چھِو حفاظت کرن وٲلۍ، خیانت چھِو نہٕ کران کینٛہہ، اَپُز چھِو نہٕ ونان کینٛہہ۔ دوٚپنکھ، تُہۍ چھِو بالس ییٚمہِ سایڈٕ، بہٕ چھُس ییٚمہِ سایڈٕ، بہٕ چھُس بالس پٮ۪ٹھ کٔنٮ۪تھ، مےٚ چھِ نظر ییٚمٮ۪ن تہِ تہٕ ؤنِو، اگر تۄہہِ بہٕ ونو، یتھ بالس ییٚمہِ طرفہٕ چھُ اکھ فوج یِوان وول، یُس تۄہہِ حملہٕ کرن وول چھُ۔ ؤنِو، تُہۍ مٲنۍوا میٲنۍ یہِ کتھ صحیح؟ دوٚپُس، بِلکُل، بِلکُل، تۄہہِ چھُو نہٕ اَپُز زانٛہہ ووٚنمُت، لہذا یہِ کتھ تہِ کرو أسۍ ایٚکسیپٹ اصل پٲٹھۍ، اتھ کتہِ تہِ انو أسۍ ایمان۔ دوٚپنکھ، ییٚلہِ تُہۍ میٲنِس وٕچھنہٕ بغٲرٕے میانہِ کتھِ ایمان انان چھِو، تُہۍ چھِو مےٚ پٔزۍ یور تٔمیٖن مانان۔ فقولوا لا الہ، فقولوا لا الہ۔ اخلاص سان پٔرِو سٲری، نبی پاکو دِژ بہٕ بشارت کلمہٕ شریف پرن والٮ۪ن۔ فرمووُکھ، ییٚلہِ انسان لا الہ الا اللہ چھُ پران، محمد رسول اللہ، فرمووُکھ، اللہ تعالیٰ سٕنٛدِس عرشس نِش چھُ نوٗرُک تھمب اکھ۔ اتھ تھمبس چھُ الہٕ ڈلہٕ گژھان، اتھ چھِ حرکت گژھان۔ اللہ رب العزت چھُ سورُے زانان، لیکن اتھ تھمبس کران مُخٲطِب، اے نوٗرٕ کہِ تھمبہٕ، لم تتحرک، ژےٚ کیٛاہ دلیٖل، ژٕ کیٛازِ حرکت کران؟ دپان چھُس، مولا، چٲنۍ فلٲنی بندن پوٚر کلمہ شریف، تمہِ کہِ برکت گٔے مےٚ حرکت۔ دوٚپنس، کر وۄنۍ قرار۔ دپان چھُس، بہٕ کرٕ نہٕ توٚتام قرار، یوٚتام نہٕ تٔمِس ژٕ مغفرت کرکھ، جس نے یہ کلمہ پڑھ لیا۔ فقولوا لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحان اللہ۔ یُتھُے نبی پاکو یہِ اعلان یوت کوٚر، ابو جہل لعین دوٚپ، اما جمعتنا الا لہذا۔ ژےٚ کٔرِتھا اَمے خٲطرٕ جمع؟ ابو لہب ووٚتھ اَتٮ۪ن، ژےٚ کٔرِتھا اَمے خٲطرٕ جمع؟ اَتہِ کھٔژٕس شرارت، ابو لہبس کھٔژ یہِ غصہٕ۔ پیٚتٕر اوس، لیکن بدقسمتی۔ شرارت کھٔژ، أمۍ تُل شرارتہٕ منٛزٕ یَتھ، یِمو سۭتۍ کوٚرُن اِشارٕ، نعوذ باللہ، تبا لک۔ اَمے خٲطرٕ أنۍ تھایو، تباہ گژھ، نعوذ باللہ۔ نعوذ باللہ، تباہ گژھ، اَتھن کوٚرُن اِشارٕ۔ شرارتہٕ سان اَتھٕ کٔمِس کُن تُلِن؟ نبی اکرم صلی اللہ علیہ وسلمس کُن۔ پروردگارن دوٚپ پننِس نبیَس، اے آقا، جواب تم مت دینا، آپ کی طرف سے تو میں جواب دینے والا ہوں۔ جواب دیٖزٮ۪س نہٕ ژٕ کینٛہہ، چانہِ کنہِ چھُس بہٕ پانے۔ اے نبی، اگر ژےٚ جواب دیُتتھس، خبر زمانہ ما واتہِ، اتھ جوابس ما لاگن لُکھ بحث مباحث کرٕنۍ، یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھا ضعیف کِنہٕ صحیح؟ یہِ چھا حسن کِنہٕ غیر حسن؟ یہِ چھا من گھڑت کِنہٕ موضوع؟ خبر یِم ما لاگن عقیدن منٛز بحث مباحث کرٕنۍ۔ اے نبی، ایسا قراری جواب دے دوں گا، تا صبح قیامت گژھِ نہٕ کٲنٛسہِ چیلنج کرنس وتھٕے روزٕنۍ۔ جواب کیٛاہ دیُت میٲنۍ خداین؟ تبت یدا ابی لہب و تب۔ ابو لہبو پیٚیہِ یا یِم اتھٕ ؤسۍ، یِمو سۭتۍ شرارتہٕ سان میٲنِس نبیَس کُن اشارٕ کوٚرُتھ۔ دیٖتو مےٚ جواب، میانیو عزیزو، میانیو بزرگو، اگرچہ ابو لہبس مذمت آیہِ کرنہٕ، لیکن کَنہِ لولہٕ، شاباش، شاباش، کَنہِ شانس منٛز، کَنہِ محبت۔ وۄنۍ کیٛاہ بنیو؟ تبت یدا، نبی سُنٛدُے نعت۔ ؤنِو سٲری، نبی سُنٛدُے نعت۔ رسول کریمو دوٚپ نا حسان بن ثابت رضی اللہ عنہ، فرمونکھ، حسان بن ثابت، یوٚتام میٲنۍ تعریف چھُ آسان کران، میانیو تعریفو سۭتۍ چھِ دشمنانِ دیٖنن ہٕنٛدۍ کلیجہِ پھٹان، یِمن چھِ دِل ژھٮ۪نان۔ یوٚتام یہِ حسان نعت خوٲنی چھُ آسان کران، توٚتام چھُ اللہ تعالیٰ أمِس پنٕنۍ رحمت جٲری آسان تھٲوِتھ۔ عزیزانِ محترم، میانیو عزیزو، سورُے قرآن مجید چھُ تعریف محمد رسول اللہ۔ کینٛہہ چھُ واضح لفظن منٛز، کینٛہہ چھُ اشاراتن منٛز، کینٛہہ چھُ کنایتن منٛز، کینٛہہ چھُ مجمل، کینٛہہ چھُ مفصل نعت جناب رسول کریمن۔ سورُے قرآن ادائی رسول۔ مختصر بوٗزِو، سورُے قرآن۔ توے ووٚن عاشقن ہُنٛد، قرآنس منٛز چھِ تعریف چانۍ موجود، قرآنس منٛز چھِ تعریف۔ لیکن چشم گژھٮ۪س آسٕنۍ سیدنا صدیق اکبر سٕنٛز۔ اگر عداوت چہِ نظرِ وٕچھنس، حسدٕچ نظرِ وٕچھنس، نبی پاکس چھُ نوٗران روے، آفتاب تہِ چھُ منٛدچھان اتہِ، کائناتٕچ زوٗن چھِ گتھ کران اتھ رویس، لیکن ابو جہل لعین چھُ دپان، نعوذ باللہ، اے نبی، مےٚ چھُنہٕ ژےٚ ہیوٗ بدصوٗرتٕے وٕچھمُت کانٛہہ۔ صحابہٕ صٲب گٔے حیران، دوٚپُکھ، اما أمِس نالایکس گوٚو کیٛاہ؟ نبی پاکن اوٚن نوٗرے، زوٗنہِ تہٕ آفتاب کھۄتہٕ زیادٕ چمکان، أمِس کیٛاہ گوٚو؟ أمۍ کیٛازِ ووٚن نعوذ باللہ نبیس بدصوٗرت؟ لیکن نبی پاکو فرمو، صدقت، ژےٚ ووٚنُتھ پوٚز۔ یپٲرۍ اوس صدیق اکبر أتی کھڑا، دوٚپُن، اے نبی، زُو ووٚنُے، عاشقِ نبیس کتہِ گژھِ برداشت؟ نبیس خلاف کُنہِ جایہِ کتھ، جو جان مانگو تو جان دیں گے، جو مال مانگو تو مال دیں گے، کبھی نہ ہوگا ہم سے کہ نبی کا جاہ و جلال دیں گے۔ سیدنا صدیق اکبر گوٚو کھڑا، دوٚپُن، اے نبی، میانیو أچھو چھُنہٕ ژےٚ ہیوٗ رُتُے کانٛہہ وُچھمُت۔ کٔرِن دۄشوے چیٖز عطا، دیُتُن ابو جہلس تہِ جواب۔ تعریف کٔرِن نبیس، جواب کٔمِس دیُتُن؟ ؤنِو سٲری اَکہِ لَٹہِ۔ تعریف کٔرِن نبیس، جواب کٔمِس دیُتُن؟ از کٔرۍتو تُہۍ تہِ یِہوٚے مےٚ سۭتۍ وعدٕ۔ از مناوو میٖلاد، أسۍ کرو نہٕ مُخٲلفن مُخالفت کینٛہہ، أسۍ دِمو تِمن عملی جواب۔ دَپن ہتا میلاد منایا تو لایا کیا ہے؟ تو کہنا میں بے ہدایت تھا، با ہدایت بن گیا ہے۔ سوال کرنے والے سوال کریں گے، ہتا میلاد وہ منایا تم نے، ژےٚ کیٛاہ اوٚنُتھ تورٕ؟ دٔپۍزٮ۪س، بے فجر نماز میں جماعت میں حاضر نہیں ہوتا تھا، صبح تو کھل جاتی تھی، سورج طلوع ہوتا تھا، میں نیند سے اٹھتا تھا، لیکن میلاد کی برکت ہا، نبی سٕنٛدِ نوٗرن ہا کٔر مےٚ عنایت، آج سے میں پنجگانہ نماز ادا کرنے کو تیار ہو گیا ہوں۔ بہٕ نہ اوسُس صبح سُلہِ وۄتھان کینٛہہ، لیکن آج کے بعد میں فجر نماز باجماعت ادا کروں گا۔ مخالف کے لیے یہی جواب ہے، کوئی ضروری نہیں اس کی مخالفت کی جائے، کوئی ضرورت نہیں ہے اس کی طرف انگلی اٹھائی جائے۔ نہ، نہ، میانیو عزیزو، ییٚلہِ میلاد منٲوِتھ أسۍ با ہدایت بنے، مخالف کے لیے یہی سب کچھ جواب مل جائے گا اس کو۔ کٔرِو سٲری مسجد انشاءاللہ۔ تو عزیزو، ابو جہلن کٔر کٔمِس تعریف؟ کیٛاہ دوٚپنس؟ اے نبی، میانیو أچھو چھُنہٕ، شاباش، میانیو أچھو چھُنہٕ ژےٚ ہیوٗ رُت۔ ابو جہلن دوٚپ زِ میانیو أچھو چھُنہٕ ژےٚ ہیوٗ بدصوٗرت، لیکن ابو بکرن کیٛاہ دوٚپ؟ میانیو أچھو چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرت وُچھمُتُے کانٛہہ۔ نبی پاکو فرمو ابو جہلس تہِ صدقت، ابو بکرس تہِ ووٚنُن صدقت۔ یار گٔے حیران، حضرت دۄشوٕنی کِتھ پٲٹھۍ صدقت؟ دۄشوے کِتھ پٲٹھۍ پٔزۍ یٲرۍ؟ دوٚپُن، دونوں سچے ہیں۔ اہن حظ، یہِ کِتھ پٲٹھۍ مُمکِن یا رسول اللہ؟ دوٚپنکھ، دۄشوے ہا چھِ پٔزۍ یٲرۍ، میں آئینہ ہوں۔ میں آئینہ ہوں۔ یُس آئینس برونٛہہ کنہِ کھڑا گژھان چھُ، شیشہ دیکھتا ہے، آئینہ دیکھتا، جیسا ہوتا ویسا دکھتا ہے، جیسا ہوتا ویسا دکھتا ہے۔ ابو جہل اندر بھی بدصورت، باہر بھی بدصورت، ادھر دیکھا تو بدصورت نظر آ گیا، لیکن میرا صدیق اندر بھی نور، باہر بھی نور، اس کی آنکھوں میں نور، ادھر دیکھا تو نور ہی نور نظر آیا۔ اوے موٗجوٗب گژھن قرآنس وٕچھنہٕ خٲطرٕ، نبی پاک سٕنٛدۍ تعریٖف ژھارنہٕ خٲطرٕ کٔمۍ سٕنٛز چشمہٕ آسنہِ؟ حضرت صدیق۔ قرآنس منٛز چھِ تعریٖف چٲنۍ موج، قرآنس منٛز چھِ تعریٖف۔ بہٕ پرٕ ہاے آے آے یا محمد۔ وسلم علیک۔ امی قرآنن کٔر تعریٖف رسول کریمس مختلف جاین تہِ۔ یۄس آیت مےٚ تلاوت کٔر، یہِ تہِ کٔرنس واضح لفظن منٛز تعریٖف، انا ارسلناک شاہدا ومبشرا ونذیرا۔ اے نبی، ؤنِو سٲری، اَسہِ سوٗزُکھ ژٕ۔ اَکہِ لَٹہِ ؤنِو سٲری، اے نبی، اَسہِ سوٗزُکھ ژٕ شاہد، گواہ۔ شاہد معنی گواہ۔ اللہ تعالیٰ دَپان، اَسہِ سوٗزُکھ ژٕ۔ یہِ نہٕ کینٛہہ کہِ مےٚ سوٗزُکھ، سوزن وول چھُ خۄداے، کُنُے خۄدا۔ انی ارسلتک نہٕ کینٛہہ، بلکہِ انا ارسلناک۔ اے نبی، اَسہِ سوٗزُکھ ژٕ۔ خۄداے چھُنہٕ حظ کُنُے؟ ییٚلہِ کُنُے آسہِ، سُہ چھُنہ وَنان مےٚ سوٗزُکھ؟ تی یا؟ ییٚلہِ واریاہ آسن، تِم کیٛاہ وَنان؟ خۄداے کُنُے، لیکن دَپان، اَسہِ سوٗزُکھ ژٕ۔ مےٚ گوٚو سوال، مےٚ دوٚپ، پروردگارا، یہِ کیٛاہ وجہ؟ کُنی ذات وحدہ لا شریک۔ دٔپۍزٮ۪س، اے نبی، مےٚ سوٗزُکھ۔ دَپان، ییٚتہِ تہِ مےٚ نبیَس شان بیان ٲس کَرٕنۍ، تَتہِ پیوٚو مےٚ اَسہِ لفظ استعمال کَرُن۔ انا اعطیناک الکوثر۔ انی اعطیت نہٕ کینٛہہ، مےٚ کوٚرمَے عطا۔ نہ، نہ، انا اعطینا۔ اَسہِ کوٚر یہِ کوثر عطا۔ مےٚ دوٚپ، خۄدایا، یہِ اَسہِ کیٛازِ چھُکھ استعمال کران؟ دَپان، تۄہہِ چھُو نا پَنُن طریٖقہٕ، ییٚلہِ کانٛہہ بہٕ شانہٕ وول چھُ آسان، ییٚلہِ کانٛہہ عزت دار اِنسان آسان، ییٚلہِ کانٛہہ پایہِ بوٚڑ اِنسان آسان، ییٚلہِ تٔمِس سۭتۍ تُہۍ کَتھ چھِو کُنہِ ساتہٕ کران، تُہۍ چھِو نہٕ سیوٚدُے وَنان تٔمِس، بہٕ حظ کرٕ خدمت۔ تٔمِس دَپان، حضرت، أسۍ حظ کرو خدمت۔ تھٲیِو حظ تشریٖف تُہۍ، أسۍ حظ کرو خدمت۔ أسۍ کرو۔ آسان چھُ اکوے یورٕ، کُنُے چھُ ونن وول آسان، لیکن دراصل چھُ ہُنٛدِس شانس یہِ اثر آسان، ییٚمِس پٮ۪وان ونُن، أسۍ حظ کرو خدمت۔ پروردگار عالمین دپان، ییٚمِس نبیَس یوٗت تہِ چھا کانٛہہ شانہٕ وولُے، اوے چھُم شانہٕ وٲلِس سۭتۍ پٮ۪وان شانہٕ سانٕے کتھ تہِ کرٕنۍ۔ انا اعطیناک الکوثر، اے نبی، اسہِ کوٚرُے کوثر عطا، اے نبی۔ انا ارسلناک رحمۃ لل، اے نبی، اسہِ سوٗزُکھ رحمۃ للعالمین۔ اے نبی، یُتُے یوت نہٕ کینٛہہ، ورفعنا لک ذکرک، ورفعنا، اسہِ کٔرٕے بُلند۔ مےٚ نہٕ کینٛہہ، بلکہِ بُلند کرن وول چھا اکھ کِنہٕ اکہِ کھۄتہٕ زیادٕ؟ خداے چھا اکھ کِنہٕ نعوذ باللہ اکہِ کھۄتہٕ زیادٕ؟ اکے چھُنہ۔ رب العالمین دپان، مےٚ کٔرمے بلند۔ دپان آگے بہت بلند مرتبے والا ہے، لہذا بلند مرتبے سے بات بھی ہوتی ہے۔ انا ورفعنا لک ذکرک، اے نبی، اسہِ کٔرٕے چٲنۍ ذکر بلند۔ الم نشرح لک صدرک، اے نبی، اسہِ کوٚر نا چون سینے مبارک کشاد؟ اسہِ ییٚتہِ تہِ ونان، انا ارسلناک شاہدا۔ اے نبی، اسہِ سوٗزُکھ ژٕ گواہ بٔنِتھ۔ ؤنِو سٲری۔ اسہِ سوٗزُکھ ژٕ گواہ بٔنِتھ۔ گواہ معنی گوٚو حاضر و ناظر۔ گواہ معنی گوٚو وٕچھن وول تہِ تہٕ وٕنکیٚس چھُنہٕ یہِ موضوع کینٛہہ، لیکن أکِس لفظس منٛز بوٗزِو اَمِچ تشریح۔ شاہد معنی گوٚو، شاباش، شاباش۔ ییٚلہِ تُہۍ نکاح مناو کران چھِو، اَتہِ کیٛاہ چھُ وَنان؟ شاہدِ وکیل کُس سا چھُ؟ شاہد چھُ عربی لفظ، ؤنِو سٲری۔ شاہدس کیٛاہ معنی نیران؟ وکیل صٲبس کُس سا چھُ گواہ؟ گوٲہی کُس پتہٕ دِوان؟ یُس ییٚمۍ بچی آسان چھُ اجازت ہیوٚتمُت أمۍ وکیلن، أمِس گواہس ٹھیٖک۔ أمۍ چھُ آسان پننیو کنو یہِ بوٗزمُت، پننیو أچھو آسان چھُن، أمِس چھِ أسۍ ونان، یہِ ہسا گوٚو گواہ۔ اسلامس منٛز چھِ أسۍ ونان شاہد تٔمۍ سٕے یُس کانٛہہ چیٖز وٕچھِ یا بوزِ، پتہٕ دی تمِچ گوٲہی، خاص کر پننیو أچھو وٕچھِ، کُنہِ مسلس منٛز دی گوٲہی، أمِس کیٛاہ ونان؟ شاہد۔ ؤنِو سٲری۔ شاہد معنی چھُ نیران حٲضِر تہِ۔ یُس گواہ آسہِ، سُے آسہِ حٲضِر۔ یُس حٲضِر آسہِ، سُے ہیٚکہِ۔ شاباش، شاباش۔ نمازِ جنازُک چھُو تۄہہِ واضح، پران چھِو سٲری، اللہم اغفر لحینا۔ ییٚلہِ گۄڈٕ تکبیٖر چھِو پران، اللہ اکبر، پتہٕ چھِو ثنا پران، تَمہِ پتہٕ چھِو درود، اللہ اکبر کران، درود شریف پران، ترٛیٚیِم تکبیٖر کران، اللہ اکبر، پتہٕ کیٛاہ دعا پران أسۍ؟ سٲری پٔرِو اَکہِ لَٹہِ، اللہم اغفر لی۔ بس، یہِ چھُ دعا واریاہ، لیکن مےٚ چھِ یہِ ہن ضروٗرت۔ اللہم اغفر لحینا ومیتنا وشاہدنا وغائبنا۔ یہِ دعا چھِنہ سٲری پران؟ حدیث صحیح سۭتۍ چھُ ثٲبت۔ اللہم اغفر لحینا، خدایا، اَسہِ کر مغفرت۔ اللہم اغفر لحینا، خدایا، زندن کر مغفرت۔ اللہم اغفر لحینا، خدایا، ومیتنا، سارنٕے میتن کر مغفرت۔ وشاہدنا وغائبنا، بیٚیہِ کر تِمن دۄن مغفرت یِم زٕ حٲضِر گٔے۔ وغائبنا، بیٚیہِ تِمن دۄن یِم نہٕ حٲضِر گٔے کینٛہہ۔ شاہد لفظ ییٚلہِ اَتھٮ۪س وَنان، اَسہِ کیٛاہ مُراد آسان اَتھٮ۪س؟ یِم زٕ جنازس منٛز، شاباش، یِم زٕ جنازس منٛز حٲضِر گٔے، أسۍ کیٛاہ وَنان؟ اللہم اغفر لشاہدنا، رۄبا، یِمن دۄن کر مغفرت۔ وۄنۍ کیٛاہ گوٚو شاہدس اَتھٮ۪س معنی حٲضِر؟ شاباش، شاباش۔ شاہدس کیٛاہ درٛاو وۄنۍ معنی؟ حٲضِر یُس آسہِ، سُے آسہِ گواہ۔ ییٚلہِ ییٚتھس گوٚو حٲضِر معنی، ہوٚتھس ییٚلہِ خۄداے دوٚپُن، انا ارسلناک شاہدا، وہاں کیا معنی نکلے گا پھر؟ یہ میرا حبیب تو گواہ ہی ہے۔ لیکن میون دوست ما کرِ کانٛہہ سوال، دپ گواہ چھُ سُے آسان یُس محفل منٛز چھُ آسان، یُس واقعہ وٕچھن وول چھُ آسان۔ لیکن میرا نبی مدینہ میں بیٹھ کے ساری دنیا کا مشاہدہ کر رہے ہیں۔ ساری دنیا مشاہدہ مصطفیٰ کر رہے ہیں۔ اگر اشارٕ دِمہٕ بہٕ اَمیُک، ابن قیم لیکھان اکھ مشہوٗر کتاب جلاء الافہام۔ یِم زن اہل سنت و جماعت علاوہ مکاتب فکر چھِ، وہ بڑے معتبر عالم تسلیم کرتے ہیں اس کو۔ ابن قیم جلاء الافہامس اندر لیکھان، دپان بغدادس منٛز اوس سُہ موٚت شیخ شبلی رحمۃ اللہ۔ یِہوٚے چھُ پکان اکہِ دۄہ، اتہِ اوس شیخ ابو بکر بن مجاہد، بوٚڑ شیخ الاسلام، شیخ القرآن والحدیث، حجت الاسلام، بڑٮ۪ن بڑٮ۪ن علماہن درس دِوان۔ محفل منٛز چھُ بِہِتھ اکہِ دۄہ، شیخ شبلی اوس موٚت دیوان، یہِ آو سیٚدیو اندر محفل۔ ابو بکر بن مجاہدن یُتھُے شبلی وُچھ اندر اژان، یہِ گوٚو یکدم تھوٚد ؤتھِتھ۔ بُتھِ لاڑیو، جلاء الافہام علامہ ابن قیم ونان یہِ۔ بُتھِ لاڑیو، شیخ شبلی روٚٹُن نالہٕ بٔتھۍ، أمِس کوٚرُن ڈیکس میوٗٹھ۔ ییٚلہِ ڈیکس مونہِ کٔرٕن، عالمو کوٚر سوال، دوٚپُس، اے شیخ ابو بکر بن مجاہد، ژےٚ چھُے نہٕ یہِ زیب واتان کینٛہہ، ژےٚ ہیوٗ علامہ أکِس دیوانس، أکِس پاگلس، أمِس چھِ لُکھ کنہِ لایان، أمِس چھِنہٕ پانس نِش بیہن تہِ دِوان، أمِس ووٚتھُکھ ژٕ امہِ احترام، امہِ آیہِ کھڑا گوٚکھ أمِس احترام۔ فرمونکھ، تُہۍ مہ کٔرِو مےٚ سوال کینٛہہ۔ دوٚپُس، اے شیخ ابو بکر بن مجاہد، یہ تم نے کیا کیا؟ دوٚپنکھ، میں نے اس کے ساتھ وہی کیا ہے جو میرے نبی نے اس کے ساتھ کیا ہوا ہے۔ دوٚپُس، حضرت، وہ کیسے کیا ہے؟ دوٚپنکھ، بس چند دن پہلے خواب دیکھا ہے، نبی پاک آیم خوابس منٛز، ؤنِو سٲری، حضور آیم۔ نبی پاکو بشارت دِژمٕژ پانے برونٛٹھٕے، من رآنی فی المنام فکأنما رآنی، ییٚمۍ بہٕ خوابس منٛز وُچھُس، تٔمۍ وُچھُس بٕے۔ کیازِ؟ شیطان ہیٚکِو نہٕ میٲنۍ شکل بنٲوِتھ کینٛہہ۔ بیٚیِس حدیثس منٛز فرمووُن، من رآنی فی المنام فسیرانی فی الیقظہ۔ بخاری کتاب التعبیرس اندر فرمووُن، ییٚمۍ بہٕ خوابس منٛز وُچھُس، عنقریب وُچھ مےٚ سُہ بیدٲری منٛز۔ ییٚمۍ بہٕ خوابس منٛز وُچھُس، عنقریب وُچھم بیدٲری ہٕنٛدِس حالتس منٛز۔ انور شاہ کشمیری دیوبندی مکتبہ فکرُک شیخ الحدیث فتح الباری لیکھان، اتھ حدیثس شرح لیکھان، دپان نبی پاک دیدن وُچھُن متحقق، یہ حق ہے۔ نبی پاک دیدن وُچھُن یہ حق ہے، یعنی نبی ہیٚکہِ روضہ اطہر منٛز بروح و جسد نٮ۪بر نیٖرِتھ کسی محفل میں تشریف لا سکتے ہیں۔ سُے از ثالثانی مےٚ ژلیم زوٗنہِ گرٛان۔ سُے از احسان، مےٚ ژلیم زوٗنہِ گرٛاں، جگر دۄدمُت بہٕ۔ جگر دۄدمُت بہٕ رسول، بہٕ پوٗری جاے تھاوس أچھن منٛز ماہ جبیٖن، بہٕ پوٗری جاے أچھن منٛز ماہ جبیٖن۔ وندس لال پاین دس رسول، وندس لال پاین دس رسول۔ اور فرماوان، مےٚ کوٚر أمِس سۭتۍ تی، یہِ مےٚ أمِس سۭتۍ پنُن نبی وُچھ کران۔ دوٚپُس، ہتا وُچھِتھ کیٛاہ کران؟ دوٚپُن، مےٚ خوابس منٛز وُچھُم پنُن محبوب۔ بہٕ اوسُس محفِلہِ منٛز بِہِتھ، صحابہ کرام تہِ ٲسۍ بِہِتھ۔ بہٕ تہِ اوسُس نبی پاکن ہٕنٛدۍ میٖٹھۍ تہٕ مٔدٕرۍ کلام خوابس منٛز بوزان۔ أتھۍ درمیان اوٚن أمی مٔتۍ تشریٖف۔ بہٕ تہِ اوسُس یہِ زانان پاگلٕے دیوانے۔ مےٚ تہِ اوس نہٕ أمۍ سٕنٛز کانٛہہ قدر و قیٖمتھا کینٛہہ، مےٚ تہِ اوس نہٕ أمۍ سُنٛد کانٛہہ ادب و احتراما کینٛہہ۔ لیکن یُتھُے یہِ محفِل منٛز ژاو، میں نے دیکھ لیا، فقام النبی فقدم الیہ۔ مےٚ وُچھ نبی کھڑا گژھان، فاقبل الیہ۔ نبی کریم آیہِ بُتھِ أمِس شیخ شبلی یس۔ یِتھے پٲٹھۍ روٚٹُن نالہٕ مَتہِ، بیٚیہِ کوٚرنس میوٗٹھ۔ ییٚلہِ مۄنہِ کٔرنس ڈٮ۪کس، مےٚ تہِ کوٚر یِہوٚے سوال نبی پاکس، اے نبی، دلیٖل کیٛاہ؟ تۄہہِ کیٛاہ یہِ کٔروٕ ییٚمِس مۄنہِ؟ کھڑا کیٛازِ گٔیوس؟ دوٚپمس، شیخ شبلی، ژٕ زانہِ نا اے ابو بکر بن مجاہد من ہذا؟ دوٚپُن، زانان حض، بغداد چٮ۪ن گلیَن منٛز پھیرن وول اکھ دیوانہ پاگلا۔ دوٚپنس، نہ نہ، پاگل نہیں ہے، دیوانہ ضرور ہے، لیکن اپنے محبوب کا دیوانہ ہے۔ دیوانہ ضرور ہے، لیکن مصطفیٰ کا دیوانہ ہے۔ دوٚپُس، تس خصوٗصیتا کیٛاہ چھس؟ ییٚمہِ موٗجوٗب ییٚتہِ احترام کوٚروس، ییٚمہِ موٗجوٗب یوٗتاہ ریسپانڈ دیُتوس۔ اے محبوب، یہِ کیٛاہ وَنہِ؟ دوٚپُن، پرٛٮ۪تھ نٮ۪مازِ پتہٕ سورہ توبٕچ آیت یہِ تلاوت کران، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ دوٚپنکھ، امہِ پتہٕ چھُ مےٚ پٮ۪ٹھ ترٛیٚیہِ لٹہِ پران درود حضور، صلی اللہ علیک یا محمد، صلی اللہ علیک، بولیے صلی اللہ علیک۔ کٔژِ لٹہِ چھُم پران؟ ؤنِو سٲری۔ کُس درود؟ دٔپِو درود حضور۔ سٲری ؤنِو۔ ہتا درود حضورس دلیل ژھانڈن والٮ۪ن نوجوانن کرا گزٲرِش۔ علامہ ابن قیم لیکھان جلاء الافہام منٛز، اگر درود حضور پرُن شرک آسہِ، مشرکس کرِ ہا نبی ڈیکس مۄنۍ، مشرکس وتھِ ہا نبی تھوٚد۔ ہتا احترام چھُس نبی کران۔ دوٚپنس، پرٛٮ۪تھ نٮ۪مازِ پَر سورہ توبٕچ ٲخری آیت بیٚیہِ ترٛیٚیہِ لٹہِ۔ ترٛےٚ لٹہِ ؤنِو سٲری۔ کُس درود؟ پٔرِو سٲری، کمٲیِو ثواب۔ صلی اللہ علیک۔ اللہ وسلم علیک یا۔ یُس پرِ درود محبت سان، سُے مری پزِ پٲٹھۍ۔ درودس چھُ رٲضی آسری، محمد مصطفیٰ پیغام۔ اللہ صلی اللہ وسلم علیک یا۔ بلا دِیِو وۄنۍ نوجوان نظر، تنہٲیی منٛز درود پرکھا، نعت خوانی کتہِ کرکھ، کیٛاہ کرکھ، نبی پاکس توجہ کتہِ کرکھ، کیٛاہ کرکھ، لیکن میرا آقا مدینہ سے دیکھ رہا ہے۔ کُس غلام کیٛاہ چھُ پران، کُس غلام چھُ نعت پران، کُس غلام چھُ درود پران، اور کُس درود چھُ پران، یہِ چھُ نبی کریم اورے خبر دِوان۔ سبحان اللہ۔ شیخ شبلی کتہِ روزان؟ بغدادس منٛز۔ ؤنِو سٲری۔ نبی پاک کتہِ؟ شیخ شبلی دنیاہس منٛزٕے موجود، میٲنۍ نبیَن بظاہر تشریف نیومُت۔ ابن قیم لیکھان، دپان نبی پاک چھُ زانان، شیخ شبلیس تہِ زانان، پران کیٛاہ چھُ تہِ تہِ چھُ زانان، کُس درود چھُ پران تہِ تہِ چھُ زانان۔ ییٚلہِ بغداد کِس مٔتِس نظر کرِ، یتھ جماعتٕکۍ حال وٕچھنا رسول کریم۔ دوٚپُس، اکھ گوٚو دِتم دیٖدار، پرٛاران چھِ گۄنٲہ۔ اکھ گوٚو دِتم دیٖدار۔ یتھ نٮ۪بر رسول کریم سٕنٛزِ بارگاہہِ منٛز۔ مولا تعالیٰ کرِ انشاءاللہ قبول۔ نبی چھُ حال زانن وول، شاہد نبی حاضر۔ گوٚو دیدن پراران چھی گۄنہٕ، آ گوٚو دیدن۔ حضرت، یہِ جنت کتھ چھُم شوٗب چھم چانہِ یِنہٕ، یہِ جنت کتھ چھُم شوٗب چھم۔ شوٗبی ژےٚ درودس ژوٚل ملال چانہِ یِنہٕ، شوٗبی ژےٚ درود۔ ابتدا کوٚرُس آدم الوداع چانہِ یِنہٕ۔ دوٚپُس، یا رسول اللہ، نارس کرم گُلہٕ دٔدمٕتِس اندن، نارس کرم گُلہٕ دٔدمٕتِس۔ آگہِ میانہِ دلد بلن بے، یا نبی چانہِ یِنہٕ، دلد بلن بے، یا نبی۔ کیٛاہ وَنہِ رب؟ دَپان، انا ارسلناک، اے نبی، أسۍ سوزُکھ ژٕ گواہ، و مبشرا، بیٚیہِ سوزُکھ بشارت دِوَن وول تِمن لوٗکن، یِم لوٗکھ نیکی کرن، تِمن جنتٕچ بشارت دِوان محمد۔ تِمن جنتٕچ بشارت دِوان پانے سرکار دو عالم۔ یِم نیکی کرن، تِمن کم انعام میلن، یہِ بشارت دِوان پانے محمد رسول اللہ۔ یِم نمازن ہٕنٛدۍ پابند بنن، یِم وفادار خدا تہٕ نبی بنن، تِمن بشارت دِوان وول محمد رسول اللہ۔ و نذیرا، بیٚیہِ چھُ ڈر بوزناون وول پانے رسول کریم۔ اما مقصد کیٛاہ؟ دپان رب، لتؤمنوا باللہ ورسولہ۔ یہِ نبی سوٗزُم گواہ بٔنِتھ، یہِ نبی سوٗزُم شاہد بٔنِتھ، یہِ نبی سوٗزُم مبشر بٔنِتھ، یہِ نبی سوٗزُم نذیر بٔنِتھ۔ لتؤمنوا باللہ، اے مومنو، تاکہ تُہۍ أنِو ایمان خدایس تہٕ رسول خدایس۔ لیکن وتعزروہ وتوقروہ، تُہُنٛد ایمان چھُنہٕ توٚتانۍ قابلِ قبوٗل کینٛہہ، یوٚتانۍ نہٕ تُہۍ احترام تہٕ عزت کٔرِو جناب رسول کریم۔ یہِ بناوُن بہٕ یاد۔ تُہُنٛد ایمان، تُہٕنٛز اعمال، تُہُنٛد عبادات، یِم چھِنہٕ توٚتام قابلِ قبوٗل، یوٚتام نہٕ تُہۍ احترام، عزت کرن وٲلۍ بٔنِو کٔمِس؟ وتعزروہ وتوقروہ۔ اکھ کٔرِو حد کھۄتہٕ زیادٕ أمِس احترام، بیٚیہِ کٔرِو حد کھۄتہٕ زیادٕ احترام، عزت نبی کریم صلی اللہ علیہ وسلمس۔ بلکہ اگر یہِ ہن تہِ ونو، کوئی مبالغہ نہیں ہوگا۔ ایمان شوٗب بنو خدایَن احترام نبی، نمازن شوٗب، زکات شوٗب، عباداتن شوٗب بنووُن احترام محمد۔ سورہ حجرات چھُ اتھ کتھِ واضح گواہ۔ دپان اللہ تعالیٰ، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے مومنو، یہِ چھُ تِمن آرڈر، تُہۍ چھِو حض مےٚ کُن سٲری؟ یہِ آرڈر چھُ تِمن صحابن، یِم نہٕ نبی سٕنٛدِس آبس تہِ ٲسۍ زٔمیٖنس پٮ۪ٹھ دِوان پٮ۪نہٕ، یِم نہٕ نبی پاکن ہٕنٛدِ وضوٗہُک آب تہِ ٲسۍ نہٕ دِوان زٔمیٖنس پٮ۪ٹھ پٮ۪نہٕ، یِم نہٕ نبی پاکن ہٕنٛدِ قلقس دہانہِ شریٖفُک آب تہِ ٲسۍ نہٕ دِوان پتھر پٮ۪نہٕ۔ یِم چھِ تِم صحابہٕ، یِم نبی پاکن ہٕنٛدِس لبہِ شریٖف کِس زخم یتھ آمُت چھُ، خوٗنہِ ناز درٛامُت چھُ، یہِ لبہِ شریٖف روٚٹ صحابین ٲسس منٛز، یہِ ژٕشُن برابر، یہِ خوٗن کوٚرُن جمع ٲسس منٛز۔ شاید گوٚو شک صحابن، وۄنۍ مانی اندس کُن درٛایس، فشرب، أمۍ نیوٗ خوٗن چٮ۪تھ رسول کریم سُنٛد۔ دوٚپُس، صحابی، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ژےٚ اوسُے نا پتہ یہِ چھُ ناجٲیز؟ دوٚپُن، مےٚ دوٚپ، بہٕ کتھ جایہِ ترٛاوٕ یہِ؟ ترٛاوَے کُنہِ جایہِ، لُکھ ما پکن پٮ۪ٹھۍ کِنٮ۪تھ؟ مےٚ دوٚپ، بہتریٖن احترامٕچ جاے چھُ میون شِکم امہِ خوٗنہٕ خٲطرٕ۔ یِتھ احترام کرن وٲلۍ، یُتھ ادب کرن وٲلۍ، یِمنٕے چھُ رب العالمین دپان، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی، پننہِ آواز مہ بڑٲیِو نبی سٕنٛزِ آوازِ ہیوٚر۔ کینٛژو لوٗکو چھُ اتھ آیتس نیوٗمُت بدل معنی کٔرِتھ پننُے، دپان، ہے، تُہۍ کیٛاہ چھِو امامس ہیوٚر آواز کران؟ ذکر اللہ، ذکر اللہ کیٛازِ چھُو زورٕ زورٕ کران مسجد منٛز؟ تتے آمُت چھُ امامس بۄن تھٲیِو آواز۔ تتہِ چھُ آمُت امامس ہیوٚر مہٕ کٔرِو آواز، تیٚلہِ کیٛازِ چھُو تُہۍ بڑِ بڑِ کرٛٮ۪کھ دِوان؟ کینٛژن جاین چھِ سوال تہِ یِوان کرنہٕ۔ مےٚ دوٚپ، ہے، مےٚ اوس کینٛژن جاین چھِ تِم امام صٲب، تِم ناسٕے مُژراوان، تیٚلہِ چھُنہٕ اَسہِ تہِ مُژراوُن۔ ہا؟ سلام پھیرکھ تہٕ کلہٕ بۄن کُن، تیٚلہِ چھُ اَسہِ تہِ کرُن۔ تٔمِس کٔمِس تانۍ سۭتۍ پٲٹھۍ سُہ دَپان، پرٛے سا مِثال اَکھ، سُہ اوس امام صٲب پَران مسجد منٛز نٮ۪ماز۔ بِچٲرۍ پرٛٲنۍ سیوٚد سادٕ ٲسۍ مٕتۍ بِچارٕ، تِمن ٲس نہٕ زیادٕ علمٕچ پتہ کینٛہہ۔ تِمن دۄہن ٲسۍ گاسہٕ بِچھاوان یَتھ مسجدن، یِم قٲلیٖن وٲلیٖن ٲسۍ نہٕ کینٛہہ۔ تٔمۍ ییٚلہِ امام صٲبن بِچٲرۍ سیوٚدُے دیُت، اَتہِ سیٚدے گاسہٕ تھٕج نَستہِ منٛز، اَتھ آو خوٗن۔ أمۍ کٔر نَستہِ تھپھ، درٛاو یِتھَے پٲٹھۍ۔ مُقتدی ییٚلہِ نظر پیٚیہِ، تِم تہِ کرن نَستہِ تھپھ، درٛاے یِتھَے پٲٹھۍ۔ کیٛاہ حض یہِ امام صٲبٕے درٛاو؟ اہن یار، اڑٮ۪ن جایَن چھِ تِم امام سیٚدیمٕتۍ نفسِ امارہ موٗجوٗب، وہ منہ کھولتے ہی نہیں ہے، تمیُک مطلب گوٚو ہمیں بھی بند کرنا۔ دراصل چھنہٕ یہِ آیت ذکر اللہس متعلق۔ دراصل چھِ یہِ آیت ییٚلہِ نبی پاک بذاتِ خود کتھ آسہِ کران۔ ییٚلہِ حضور محفل منٛز آسن بِہِتھ، یِم آسن پانہٕ ؤنۍ کتھٕ کران، امہِ ساتہٕ ٲسِو وٕچھان نبی سٕنٛزِ آواز، کتھِ منٛز کۭژاہ آواز چھِ، امہِ آوازِ کھۄتہٕ ٲسِو۔ وۄنۍ ییٚمہِ ساتہٕ نبی پاک کلام آسہِ نہٕ کران کینٛہہ، خاموش آسن بِہِتھ، تمہِ ساتہٕ زن ووٚنُن حسان بن ثابتسٕے، ییٚمۍ حسان بن ثابت رضی اللہ عنہ نبیَس کوٚر عرض، دوٚپُن، ٹاٹھۍ نبی، بہٕ حض پرٕ نعت۔ مےٚ چھا اجازت نعت پرنس؟ نبی پاک دپیس، ہتا مسجد منٛز چھا نعت پران؟ نیبرٕ کنہِ بیٚہہ کُنہِ جایہِ کھٔٹِتھ، بیٚہہ ژھۄپہٕ کٔرِتھ، یِتھ پٲٹھۍ چھا زورٕ کرٛٮ۪کھ دِوان؟ بلکہِ بخاری شریفٕچ روایت، عائشہ صدیقہ دپان، حسان سٕنٛدِ خٲطرٕ سجاونو ممبر رسول کریمن مسجد نبویس منٛز۔ مسجد نبویس منٛز کھولُن ممبرس، دوٚپُن، او یارو، تُہۍ بِہِو سٲری پتھر، لیکن نعت خوان نہٕ پتھرٕ کنہِ کینٛہہ۔ یہِ کھٲلِہُن تھزرس میون حسان، بیٚیہِ کتہِ مسجد؟ بولیے۔ آز چھِ میٲنۍ نوجوان یِوان کوسچن کرنہٕ خٲطرٕ، مسجد منٛز نہٕ نعت کینٛہہ۔ ہتا یا چھُ تیٚلیُک حدیث، بخاری گواہ، ییٚلہِ پانے اوس نبی مسجد نبویس منٛز نعتِ شریف بوزان حسان سُنٛد۔ نعتٕے یوت بوزُن نہٕ کینٛہہ، بلکہِ ییٚلہِ نعت مۄکلو حسانن پٔرِتھ، نبی پاکن تُج ردایہِ شریف، نورانی ژادر، یہِ وٲجِن پننیو دوشو پٮ۪ٹھ بۄن، اتھ کوٚرُن تہہ، یہِ دِژٕن حسانس ڈٲلۍ، دوٚپُن، حسان، نعتہٕ سۭتۍ کوٚرتھن نبی خۄش، رڑی گٔیی میانہِ دربہٕ ڈٲلۍ۔ آ ٹاٹھۍ نبی، یتھ جماعتس اگر ژادر ژٕ ڈٲلۍ سوزکھ نہٕ کینٛہہ، لیکن اکھ نظرِ عنایت سوز تہٕ یتھ جماعتس۔ یہِ تے نعت خوانن ہٕنٛزٕے جماعت، یہِ تے درود خوانن ہٕنٛزٕے جماعت۔ بہٕ پرہے یا محمد نعت خوٲنی، بہٕ کرہے یا محمد۔ کمو حرفو لیکھے تعریف چٲنۍ۔ اللہ۔ وسلم علیک۔ دپُن، مےٚ چھِنہٕ تِم مٲرۍ مٔنٛدۍ لفظٕے سمٲنی۔ سمن کتہِ امی حسانن، ییٚمۍ نبیَس برونٛہہ کنہِ کٔرۍ تعریف۔ أمۍ تہِ ووٚن لاسٹس، دوٚپُن، ما إن مدحت بمقالتي محمدا۔ دوٚپُن، ہتا بہٕ نہ چھُس پننیو شعرو سۭتۍ نبیَس تعریف کران کینٛہہ۔ دوٚپُن، بہٕ کیٛاہ تعریف کرٕ تٔمِس، ییٚمِس تعریف کرن وول پانے رب العالمین آسہِ۔ دوٚپُس، تیٚلہِ کیٛاہ؟ دوٚپُن، ولكن مدحت مقالتي بمحمد۔ دوٚپُن، بہٕ چھُس نہٕ کلام سۭتۍ نبیَس تعریف کران کینٛہہ، بلکہِ بہٕ چھُس امہِ نبی پاکن ہُنٛد کلام، أمۍ سُنٛد یہِ نامِ پاک پننِس کلامس منٛز شٲمِل کران۔ امہِ کلام سۭتۍ چھِ میٲنِس کلامس قبولیت گژھان، شہرت تہٕ عزت میلان۔ بہٕ دپس، ٹاٹھۍ نبی، أسۍ تہِ کیٛاہ تعریف کرو، أسۍ تہِ کم تعریف کرو؟ أسۍ تہِ حض یہِ محفلہ مناوان چانہِ لولہٕ، تاکہِ چانہِ ناوٕ کہِ برکت گژھِ محفل تہِ قبول۔ مےٚ چھِنہٕ تِم مٲرۍ مٔنٛدۍ لفظٕے سمٲنی، مےٚ چھِنہٕ تِم سمن کٔمِس دُنیاہس منٛز؟ اتہِ چھُ نوٗری جبریٖل، نوٗری ملائکن ہُنٛد سردار۔ یہِ تہِ ونان اورٕ، آفاقہا گردیدم، مہرِ بتاں ورزیدم، بسیار خوباں دیدم، اما تو چیز دیگری۔ دوٚپُس رسول کریمن، جبریل، وَن ژٕ کائناتس پھیورُکھ، کیا دیکھ لیا؟ دوٚپُن، ٹاٹھۍ نبیا، بے شمار سفر کٔرِم، آسمان و زمینن پھیورُس، شرق و غرب، شمال و جنوب ترٛوو مےٚ چھٲنِتھ، کانٛہہ جاے چھَنہٕ یوٚت نہٕ بہٕ ووتُس۔ بسیار وُچھُم، خوبان تہِ وُچھُم، جمال وٲلۍ تہِ کمال وٲلۍ تہِ وُچھُم، اما تو چیز دیگری، مگر اے نبی، آپ ہے کیا، یہ مجھے بھی آج تک پتہ چلا نہیں ہے۔ نبی، چٲنۍ حقیقت چھِ کیٛاہ؟ یہِ چھُ بدلٕے چیٖزا۔ علامہ اقبالن کوٚر سورُے مسلہٕ حل۔ دوٚپُن، محمد سرِ وحدت ہے، کوئی رمز اس کا کیا جانے۔ محمد سرِ وحدت ہے، کوئی رمز اس کا کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ مےٚ چھِنہٕ تِم مٲرۍ مٲنۍ لفظٕے سمان، مےٚ چھِنہٕ تِم مٲرۍ مٲنۍ۔ بہٕ کرٕ ہا یا محمد نعت خوانی۔ اللہ۔ سُہ گوٚژھ یا وقت آسُن نصف رات۔ دا نوجوان مت روز تہٕ بیدار ٹی وی وٕچھنہٕ خٲطرٕ۔ تلا مت وٕچھ تہٕ پکچر، ڈرامہ تہٕ فلم۔ قسم خدا کی یہ بربادی ہے۔ نفس امار چہِ خواہشہِ پوٗرٕ گژھان، شیطان سٕنٛز خواہشہِ پوٗرٕ گژھان، رقص شیطان سُنٛد وٕچھنہٕ یِوان۔ لیکن میرا نوجوان یہ خیال کرتا نہیں کہ مجھے جانا کہاں ہے۔ یہ ٹی وی، یہ رنگ بنگلے، یہ کار، یہ ماروتیاں، یہ تمہاری دولت، یہ رات کا پکچر دیکھنا سب ادھر ہی رہ جائے گا۔ تمہیں کہیں اور جانا ہے میرے نوجوانوں۔ ییٚمِچ تعلیٖم ژےٚ میٖلاد نبی چھُے دِوان۔ قبر میں جانا ہے۔ ازلے کھوٗژُکھ وضوَس تہٕ زرانس، یام نادانس دٲر گٔے چھژٕے۔ جوانس چھُنہٕ جوٲنی منٛز باسُن مےٚ چھُ مرُن، أمِس چھُنہٕ خوٗبصوٗرتی منٛز باسان مےٚ کیٛاہ چھُ مرُن، أمِس چھُنہٕ جوٲنی منٛز باسان مےٚ کیٛاہ چھُ بوٚڑ گژھُن، مےٚ کیٛاہ چھُ قبرِ واتُن۔ لیکن جب موت کا جھٹکا لگ جاتا ہے نا، پھر پکار پکار کے کہتا ہے، مولا وۄنۍ گژھ مےٚ مہلت، اب میں تیری بندگی کروں گا، لیکن پھر موقع نہیں ملے گا۔ ییٚلہِ قبر دُ طرفان وٹنہٕ یِن گۄنہگارن، بے نمازن، شرابن، ژوٗرن، صبحس ژیٖرۍ وۄتھن والٮ۪ن، دیٖنس مذاق بناون والٮ۪ن، دُنیا کماون والٮ۪ن، دیٖن مٔشراون والٮ۪ن، آخرت مٔشراون والٮ۪ن، بد کردارن، بے حیا مردن تہٕ کورٮ۪ن، ییٚلہِ قبر وٹنہٕ یی، اتی لڑکانٮ۪ن سوٗر ژھٕنہِ کٔرِتھ، یہِ دی پتہٕ گرٛٮ۪کھ، ہا بابو، ہا موجی، ہا میانیو یارو، کہاں مجھے چھوڑ کے چلے گئے ہو؟ لیکن کوئی پھر تیری قبر میں جانے والا نہیں ہوگا۔ کیا سامان کیا ہے نوجوان؟ دنیا کی زندگی 10 سال، 20 سال، 30 سال، 40 بھی مانا، 100 بھی مانا، پھر بھی تجھے نکلنا ہے، مرنا ہے، تیرا انتظار قبر کر رہی ہے۔ اکیلا گھر، اندھیری رات، دم گھٹ رہا ہوگا، تنہائی ہُنٛد گرٕ، انہِ گٹہِ ہُنٛد گرٕ، میٚژِ ہُنٛد گرٕ، کنٮ۪ن ہُنٛد گرٕ، بِچن تہٕ صافن تہٕ گگرن تہٕ سرپن ہُنٛد گرٕ۔ بتا کیا سامان لیا ہے وہاں کے لیے؟ لیکن مومنن مبارک، نبیَن فرموو، ییٚلہِ مومن قبرِ منٛز وسان چھُ، قبر چھس تھپھ تھپھ دِوان، یِتھ پٲٹھۍ موج پننِس بچس نِندٕر پاونہٕ وِزِ تھپھ تھپھ دِوان۔ فرمووُن امہِ پتہٕ چھس دپان، اے خوش نصیب، بہٕ تہِ چھس خوش نصیبٕے، ژےٚ ہیوٗ پاک انسان آو مےٚ باگہِ۔ یہِ چھِ قبر کران سوال کٔمِس؟ نیک انسانس۔ مولا پننہِ یہِ تِموٕے منٛز یہِ جماعت۔ امہِ پتہٕ فرموو نبی پاکو، فرموو، ییٚلہِ أچھ چھُ مُژراوان یہِ نیک انسان، یوٚتام أمۍ سٕنٛز نظر پِلان چھِ، توٚتامَتھ چھِ أمِس قبر کُشادٕ گژھان۔ اے نوجوانو، دنیا عارضی ہے، فانی ہے، زوال پذیر ہے۔ دنیا میں ختم ہونے والی چیز ہے۔ والآخرۃ خیر و ابقیٰ۔ بس جو رہنے والی چیز ہے وہ آخرت ہے۔ اس کی تیاری میں لگ جاؤ، نمازوں میں لگ جاؤ، سچ بولنے میں لگ جاؤ۔ میانٮ۪ن بیٚنٮ۪ن تہِ کٔرۍتو نصیحت، ان کو بھی بتاؤ قبر میں جانا ہے۔ تمہِ خٲطرٕ کٔرۍتو سۄ تیٲریا یۄس تتہِ بکار لگی۔ ازلے کھوٗژُکھ وضوَس تہٕ زرانس، یام نادانس دٲر گٔے چھژٕے، سۄمبرِ دِتُتھ دٔسلس تہٕ چھانس، چھُکھ لدان آسمانس میٚژٕے۔ علمدارن ووٚنُے، ڈاے گز زمیٖنس وسُن چھُے پانس، ڈاے گز زمیٖنس۔ تلا نوجوان گژھ تہٕ بیدار، از میلاد کہِ لولے، از بن تہٕ صالح، از بناو تہٕ پنٕنۍ زندگی تابع رسول کریمس۔ کیازِ نبی پاکو فرمو، لا یؤمن احدکم، توٚتام چھُنہٕ تۄہہِ منٛز کانٛہہ مومن، یوٚتام نہٕ تُہنٛز سارے خواہشہِ تابع گژھن جناب رسول کریمس، یوٚتام نہٕ تُہنٛز مرضی تابع گژھن رسول کریمس۔ یعنی یہِ مرضی نبیس تہٕ خدایس آسہِ، سۄے مرضی گژھِ غلامس آسٕنۍ۔ اگر پننہِ مرضی چلوو سورُے کینٛہہ، بہت ناکام ہو جاؤ گے، جاے گژھِ زمینس۔ وزن چھُے پانس، لذ تھے لرا، لذت کدگی سُہ گوٚو سیاہ وقت آسُن نصف رات۔ کاش میون نوجوان از میلاد کہِ برکت رقص، ناچ، شیطانی منظر، جہنمس نِوَن واجِنۍ منظر وٕچھِنۍ بند کرِ ہے 30-40 دن کے لیے۔ صبح سویرے اٹھ کے تنہائی میں گنبد خضرا اپنی آنکھوں میں بسا کے آقا کی نعت پڑھنا شروع کر لے۔ کاش اکھ جامہ ییٚمہِ منٛز چیٚیہِ ہے نوجوان، پھر اتنی پیاس بڑھ جاتی، کبھی پوری نہ ہو جاتی۔ سیدنا ابو ہریرہ دوٚپ نبیَن، ابو ہریرہ، زُر غباً۔ ژٕ چھُکھ دۄہے دۄہے، دۄہے دۄہے یِوان زیارت کرنہِ۔ کُنہِ دۄہ آس گرِ تہِ بیٚہوان، منٛزٕ منٛزٕ آس گرِ تہِ بیٚہوان۔ دوٚپُن، حضرت، دٔلیٖل کیٛاہ؟ دوٚپُن، اَمہِ سۭتۍ بڑِ ہے میون محبت زیادٕ۔ ژٕ چھُکھ دۄہے دۄہے، دۄہے دۄہے یِوان، اَمہِ سۭتۍ گژھِ محبت کم۔ دوٚپُن، زُو حض وَنَے یا رسول اللہ، سُہ حض آسہِ بدل کٲنٛسہِ ہُنٛد رویا، یُس انسان اَکہِ دۄہ وٕچھِ، پتہٕ دَپہِ بیٚیہِ دۄہ راتھٕے وٕچھُم، وۄنۍ کتھ وٕچھِ حض بیٚیہِ۔ سُہ حض آسہِ بدل کانٛہہ رویا، یُس انسان دَپہِ راتھٕے وٕچھُم، وۄنۍ کتہِ کرٕ بیٚیہِ دیٖدار۔ پیارِ نبیا، بہٕ حض چھُس دیٖدار کٔرِتھ نٮ۪بر نیران، نیٚبرٕ کنہِ چھم بیٚیہِ بے قرٲری گژھان۔ گرٕ چھُس واتان، دپان چھُس کر واتہٕ نبیَس نِش۔ یوٗت بہٕ زیادٕ دیٖدار چھُس کران، تیٖژ چھم محبتس گرٛٮ۪کھ کھسان یا رسول اللہ۔ تلا نوجوان، چےٚ تہٕ ییٚمہِ منٛز دامہٕ ہنا۔ نبی سٕنٛدِ محبتُک تھوڑا جام پی لے، پھر دیکھ لینا آقا کا دیوانہ ہو جائے گا۔ کٔمۍ تام چھے نصیحت کٔرمٕژ رٕژ، دوٚپنے یِمن گلین کوچن منٛز پھیرن والہِ نوجوان، رسوٲیی تہٕ بے عزتی سوٲے میلی نہٕ کینٛہہ۔ شراب پینے والے، جوا کھیلنے والے، بے پردہ لڑکیوں کے ساتھ مذاق اور تماشا کرنے والے، رسوائی، بے عزتی اور گمراہی اور جہنم کے سوا تمہیں کچھ ملنے والی چیز نہیں ہے۔ اوے ووٚننے، کٔرنے نصیحت، دوٚپنے، ارے مجنون، تو بدنام ہوا ہے لیلیٰ کو دل دے کر، اگر پیارے نبی کو دل دیا ہوتا تو کیا ہوتا؟ تلا کٔرتو یِمو دِلو منٛز سورُے نٮ۪بر، بسٲیتون محمد رسول اللہ۔ سُہ گوٚژھ یا وقت آسُن نصف رات، بہٕ یہِ ونہٕ ہا سگس تورے خبر واتٕنۍ۔ اللہ۔ وسلم۔ سگس آسٕنۍ بلالٕنۍ کامرٲنی۔ سگس آسٕنۍ بلالٕنۍ۔ تلا سٲری کٔرتو پنٕنۍ دِل مُژرٲیتو۔ دٮ۪و یِہوٚے وقت بنہِ اَسہِ نبی سٕنٛدِ محبتُک وقت۔ دٮ۪و یِہوٚے بنہِ بہانہٕ سانہِ ہدایتُک۔ سگس آسٕنۍ بلالٕنۍ کامرٲنۍ۔ بہٕ کرٕ ہے یا محمد نعت خوٲنی۔ رسول۔ تو میانیو عزیزو، میانیو بزرگو، تعریف نہ ہیٚکہِ کٲنٛسہِ کٔرِتھ، نہ ہیٚکہِ کانٛہہ کٔرِتھ، کیازِ نہ کوئی بتا سکا ہے، نہ کوئی بتا سکے گا تجھے رب نے کب کیا بنایا، مکہ مدینہ والے۔ حسان بن ثابتن کتہِ پرِ وۄنۍ نعت؟ مسجد نبوی کِس۔ پانے بوٗزۍ کٔمۍ؟ لیکن بہٕ زن کرا یتھ جماعتس سوال، امہِ ساتہٕ پریا حسانن نعت تھدِ کِنہٕ لۄتہِ؟ شاباش۔ ہوٚتے خدا دپان، آواز مہ کھٲرِو ہیوٚر۔ لا ترفعوا اصواتکم فوق صوت النبی۔ فوق صوت النبی۔ آواز مہ بڑٲیِو۔ لیکن تتہِ چھُنہٕ مطلق آواز مہ بڑٲیِو کینٛہہ۔ تتہِ چھُ صوت النبی۔ یعنی نبی سٕنٛزِ آوازِ ہیوٚر مہ بڑٲیِو آواز کینٛہہ۔ تہِ کیٛاہ مطلب گوٚو؟ ییٚلہِ نبی تۄہہِ سۭتۍ کلام آسہِ کران۔ کرنا یتھ جماعتس تہِ؟ کرنا اکھ کتھا یتھ جماعتس؟ انشاءاللہ۔ دنیاہس ژےٚ جہالتٕچ تلخ، درٛاو ییٚلہِ نوٚن موٚدُر، آ، درٛاو ییٚلہِ نوٚن موٚدُر مقالے نبی۔ اللہ۔ تو عزیزان محترم، ییٚلہِ وۄنۍ حسانن نعت پٔرِم، کتھ پٮ۪ٹھ پٔرِم؟ نبی کتہِ ٲسۍ؟ مسجد شریفس منٛز تشریف تھٲوِتھ، مگر حضور ٲسۍ امہِ ساتہٕ خاموش۔ نبی پاک ٲسۍ امہِ ساتہٕ بوزان۔ ؤنِو سٲری۔ نبی پاک ٲسۍ امہِ ساتہٕ پٔریا حسانن تھدِ نعت کِنہٕ لۄتہِ؟ دیٖتو مےٚ وۄنۍ جواب، یہِ کتھ متعلق چھِ آیت وۄنۍ؟ دپان ییٚلہِ نبی پاک کلام آسہِ پانہٕ ؤنۍ کران، امہِ ساتہٕ ٲسۍزیو نہٕ پنٕنۍ آواز نبی سٕنٛزِ آوازِ ہیوٚر کھالان کینٛہہ۔ ییٚلہِ وۄنۍ نبی خاموش روزِ، نعت خوانن ہٕنٛدۍ نعت بوزِ، درود خوانن ہٕنٛدۍ درود بوزِ، آواز تو بڑھانی ہی بڑھانی ہے۔ لا ترفعوا اصواتکم فوق صوت النبی۔ اے صحابو، نبی کریم سٕنٛزِ آوازِ ہیوٚر مہ کھٲلِو آواز۔ شان نزول آسہِ تۄہہِ امیُک معلوم، حضرت قیس، یُس حضرت زید بن ثابت اوس، یُس زن نبی سُنٛد اکھ صحابی اوس، أمِس اوس کنن منٛز بوزنس منٛز فرق، ییٚمِس اوس عادت، یہِ اوس تھدِ تھدِ کتھٕ تہِ کران۔ لیکن غور کٔرِو، یہِ صحابی اوسا عمدن قصدن یِم کتھٕ زورٕ کران کِنہٕ أمِس اوس یہِ عذر؟ یہِ اوسا نعوذ باللہ نبی سٕنٛدِ مخالفت موٗجوٗب یِم زورٕ زورٕ اَتہِ کتھٕ کران کِنہٕ أمِس اوس عذر؟ بہٕ دپا خدایس، ربا، عذر چھُنہ قبول گژھنُے؟ دپان عذر چھُ قبول گژھان، لیکن میانٮ۪ن عبادتن منٛز۔ اگر تھوٚد ؤتھِتھ نماز ہیٚککھ نہٕ پٔرِتھ کینٛہہ، بیٚہہ پتھر بِہِتھ، پتھر بِہِتھ پَر۔ اگر نہٕ پتھر بِہِتھ ہیٚککھ، بیٚہہ، اور عذر چھُے، لیٹ کے پَر، اشاروں سے۔ اگر نہٕ روزٕ ہیٚککھ تھٲیِتھ ماہِ رمضانس منٛز کینٛہہ، کوئی غم نہیں، دُہٕلۍ خٲہی واتہِ، صحت گژھی ٹھیٖک، پتہٕ تھاو، عذر چلے گا۔ لیکن جب آقا کے ادب کا معاملہ ہوگا تو عذر قبول نہیں، عذر قبول نہیں، عذر چلے گا نہیں۔ اے ربا، تیٚلہِ کیٛاہ؟ دوٚپُن، لا ترفعوا اصواتکم فوق صوت النبی، پننہِ آواز تھٲیِو بۄن، یِم مہٕ کٔرِو بُلند کینٛہہ۔ مےٚ دَپیٛاو مےٚ مولا تعالیٰ، وۄنۍ تار تہٕ یہِ کتھ فِکرِ، وۄنۍ اگر یہِ بے ادبی کٲنٛسہِ گٔے، اس کا کیا انجام ہوگا؟ ییٚمۍ آواز بڑٲو نبی سٕنٛزِ آوازِ ہیوٚر، تُہۍ چھِو حظ مےٚ کُن سٲری؟ یہِ چھِ معموٗلی لۄکٕٹ سے لۄکٕٹ بے ادبی۔ آواز چھِنہٕ خدایس خۄش گژھان، برداشت گژھان نبی سٕنٛزِ آوازِ ہیوٚر بڑایہِ کانٛہہ آواز۔ ییٚمۍ وۄنۍ پننیو آوازو سۭتۍ دِلہِ مُبارک ناگوار کوٚر، بدبخت الفاظ استعمال کٔرِن، نعوذ باللہ من ذالک، نازیبا الفاظ استعمال کٔرِن، شانِ نبی گھٹاونٕچ کوٗشِش کٔرِن، نہ جانے تِم کلمات چھِنہٕ ہٮ۪کان ؤنتھٕے، یِم کتابن منٛز لیکھنہٕ یِوان نبیَس خلاف، ان کا کیا حشر ہوگا؟ رب دپان، ییٚمۍ یہِ بے ادبی کٔر، آواز بڑٲوٕن نبی سٕنٛزِ آواز ہیوٚر، یاد رکھنا، ان تحبط اعمالکم، ان تحبط اعمالکم۔ رب دپان، تُہنٛز عملہٕ ژھٕنہٕ بہٕ سارے برباد کٔرِتھ۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ تُہنٛز عملہٕ ژھٕنہٕ بہٕ سارے۔ اعمال گٔے نماز، اعمال گٔے روزٕ، اعمال گٔے زکوٰۃ، اعمال گٔے حج۔ رب دپان، یِم اعمال تۄہہِ کٔرمٕتۍ چھِو، شاباش، یِم سٲری کرٕ بہٕ برباد۔ مےٚ دوٚپ، خدایا، نماز چانہِ خٲطرٕ، روزٕ چانہِ خٲطرٕ، زکوٰۃ چانہِ خٲطرٕ، حج چانہِ خٲطرٕ، لیکن برباد کیٛازِ کرِ؟ دپان، میانٮ۪ن عباداتن، یِم تُہۍ میانہِ خٲطرٕ چھِو کران، یِمن ہٕنٛز شوٗب چھِ ادبِ نبی، یِمن ہٕنٛز شوٗب چھِ احترامِ نبی۔ اوے ما پیوٚو اعلیٰ حضرت امام احمد رضا صٲبس ونُن، شرک ٹھہرے جس میں تعظیم حبیب، اس برے مذہب پہ لعنت کیجیے۔ یتھ مذہبس منٛز تعظیم نبی شرک تہٕ بدعت یی وننہٕ، وہ مذہب رحمت کے لائق نہیں بلکہ وہ لعنت کے لائق ہے۔ کیونکہ رب دپان، تعظیم نبی چھُ نمازن شوٗب، تعظیم نبی چھُ عبادتن شوٗب، تعظیم نبی چھُ حجی شوٗب، تعظیم نبی چھُ پرٛٮ۪تھ کُنہِ چیٖزُک، پرٛٮ۪تھ کُنہِ اعمالن ہُنٛد شوٗب، تعظیم حضرت محمد صلی اللہ علیہ وسلم۔ اب دیکھیے، بس مختصر سی اہم بات سن لیجیے۔ وۄنۍ ییٚلہِ آیت نٲزِل گٔے، وۄنۍ درٛاے صحابہٕ۔ صحابہٕ ییٚلہِ وۄنۍ درٛایہِ، اَمہِ پتہٕ آیہِ وۄنۍ بیٚیہِ مجلس منٛز۔ ییٚلہِ وۄنۍ بیٚیہِ محفلہِ منٛز تشریٖف چھِ اَنان، مگر وۄنۍ چھُنہٕ ابو بکر صدیق زورٕ کتھٕے کران، وۄنۍ چھُنہٕ ابو بکر، عمر، عثمان، علی کتھٕے کران۔ یِمن ییٚلہِ کتھ کرٕنۍ ضرورت پٮ۪وان کرنٕچ، یِمن پٮ۪وان دوٚیمہِ، دوٚیمہِ، ترٛیٚیمہِ ترٛیٚلہِ وَنُن، "کیٛاہ سا ووٚنُتھ؟ کیٛاہ سا ووٚنُتھ؟ کیٛاہ سا ووٚنُتھ؟" یِم نہٕ اورٕ ہٮ۪کن زورٕ کتھٕے کٔرِتھ، ترٛیٚیہِ ترٛیٚیہِ، ژورِ ژورِ لٹہِ پٮ۪وان اکھ اکھ کتھ یِمن بوزناوٕنۍ۔ مگر سبحان اللہ، ییٚلہِ غور کوٚرُکھ، یِمن ٲسن منٛز کنہِ بٔرۍ بٔرۍ انِمٕژ۔ ابو بکر صدیق، عمر، علی، عثمان، یِمو ٲسن منٛز کنہِ تھامژٕ۔ سبحان اللہ۔ دوٚپُکھ، "تتھ دلیل کیٛاہ؟ تۄہہِ کیٛازِ کنہِ بٔرمٕژ ٲسن؟" دوٚپنکھ، "أسۍ ہا ڈران، اَسہِ ہا خوف گژھان، ایمان نا گوٚژھ برباد گژھُن۔ ہتا خداین دوٚپ، آواز کٔرِو پس، کنہِ کیٛازِ انِوٕ؟" دوٚپنکھ، "یِم تھٲے احتیاطن۔" اَسہِ دوٚپ، زورٕ تہِ گٔژھ نہٕ، اچانک تہِ گٔژھ نہٕ کُنہِ ساتہٕ زورٕ کتھ نیرٕنۍ۔ صحابن ہُنٛد ادب ہیٚچھوٕ میانیو عزیزو، احترام نبی ہیٚچھوٕ میانیو بزرگو۔ دیٖوٕ نظر صحابن ہُنٛد طریٖقہٕ، یِمو کیٛاہ تھٲے وۄنۍ ٲسن منٛز۔ لیکن سوال گوٚو مےٚ، مےٚ دوٚپ، خدایا، نہ ووٚنُکھ یِمن ژےٚ کنہِ تھاونہِ، نہ ووٚن نبیَن، نہ ووٚن خداین۔ شاباش، مےٚ کُن چھا سٲری؟ نہ ووٚن خداین۔ یِمو تھایا یِم کنہِ پانے کِنہٕ کٲنٛسہِ ووٚنُکھ؟ نہ، سٲری ؤنِو، کٲنٛسہِ ووٚنکھا کِنہٕ پانے؟ خدا نے حکم نہ دیا، مصطفیٰ نے نہیں بولا، خود بدعت۔ ییٚلہِ نہٕ خدایَن تہِ ووٚنُے، ییٚلہِ نہٕ نبیَن ووٚنُے، صحابہ صٲبو کوٚر پانے یہِ عملہ۔ میانیو عزیزو، مےٚ گوٚو سوال، مےٚ دوٚپ، پروردگار عالمیٖنا، یِمو یہِ کٲم پانے کریاے، یِمن گٔژھ نا تنبیہ گژھُن اتھ پٮ۪ٹھ؟ اے صحابو، یوٗت ووٚن نہٕ مےٚ کینٛہہ، مےٚ ووٚن تۄہہِ آواز کٔرِو پس، مگر یہِ ووٚن نہٕ مےٚ تۄہہِ کنہِ تھٲیِو ٲسن منٛز۔ یِمن ییٚلہِ سوال کوٚر، دپوکھ، یہِ کیٛاہ؟ یہِ چھا حکمِ خدا، حکمِ نبی؟ دپان، نہ چھُ حکمِ خدا، نہ چھُ حکمِ نبی، یہِ چھُ احترامِ نبی۔ یہِ چھُ احترامِ نبی۔ لیکن یہِ کٲم کرا یِمو پانے کِنہٕ کٲنٛسہِ ووٚنُکھ؟ ییٚلہِ وۄنۍ پانے کٔرٕکھ، اللہ تعالیٰ گوٚژھ نا وۄنۍ ڈانٛٹ پھٹکار کرُن، وۄنۍ گوٚژھ نا سُہ تنبیہ کرُن۔ دپان گوٚژھکھ، اے صحابو، احترام گوٚو پوٚزُے۔ لیکن یِم کنہِ چھُنہٕ مےٚ تۄہہِ ووٚنمُت کینٛہہ۔ سبحان اللہ۔ مےٚ کران پنٕنۍ نوجوان سوال، دپان، نہ حض مولانا، وۄنۍ گٔیے سلام پرٕنۍ، گٔیے وۄنۍ پوٚزُے، سلام مانے، وۄنۍ چھُو تُہۍ یہِ سلام پران، مگر یہِ تھوٚد ؤتھِتھ کتہِ آیہِ؟ سلام حض مٲنۍ وۄنۍ، چلو سلام پٔرِو تُہۍ، لیکن یہِ تھوٚد ؤتھِتھ سلام کتہِ آو؟ مےٚ دوٚپ، أمِس ہتا احترام تہِ گٔیاو پوٚزُے، مگر یِم کنہِ کتہِ آیہِ؟ احترام نبیَس کرُن تہِ گٔیاو، لیکن یِم کنہِ کتہِ آیہِ؟ نہ ووٚن خداینی، نہ ووٚن نبیَن۔ یہِ کمو کوٚر؟ ییٚتہِ یِم کنہِ آیہِ احترامِ نبی خٲطرٕ، تتہِ آیہِ تھوٚد ؤتھِتھ سلام نبی سٕنٛدِ احترام خٲطرٕ۔ احترام ہمارا کام ہے، احترام ہمارے اوپر فرض ہے۔ وۄنۍ دِیِو نظر، اللہ تعالیٰ گوٚژھ وۄنۍ تنبیہ کرُن یِم کنہِ۔ تۄہہِ کیٛازِ بڑووٕ پانے بیٛاکھ کٲمہ؟ یہِ ہن ونیٛاو نہٕ مےٚ کینٛہہ، مےٚ ونیٛاو ہُہ ہن۔ لیکن اب یہی سورہ حجرات، اَمے آیتہِ پتہٕ بیٛاکھ آیت، لا ترفعوا اصواتکم فوق صوت النبی، پتہٕ ییٚلہِ بیٛاکھ آیت پٔرِو، رۄب دپان، ان الذین، دِژ وۄنۍ خدایَن جبریٖلس بیٛاکھ آیت۔ دوٚپنس، جبریٖل، وۄنۍ گژھِ یہِ اکھ آیت تہِ ہُہنٛدِ حقہٕ، یِمو پننٮ۪ن ٲسن منٛز، یِمو پننٮ۪ن ٲسن منٛز۔ دوٚپنس، رۄبا، کیٛاہ چھے؟ دوٚپنس، ان الذین یغضون اصواتہم عند رسول اللہ، بے شک یِم لوٗکھ پننہِ آواز پست چھِ کران عند رسول اللہ، کٔمِس نِش؟ یِمن کیٛاہ انعام وۄنۍ؟ یِمن نہٕ ڈانٛٹ پھٹکار کینٛہہ، تنبیہ نہٕ کینٛہہ۔ اولئک الذین امتحن اللہ قلوبہم للتقوی۔ دپان، یِمے چھِ تِم لوٗکھ، یِمے چھِ تِم لوٗکھ، امتحن اللہ قلوبہم للتقوی، یِہنٛدی دِل کٔرۍ خدایَن منتخب تقوی خٲطرٕ۔ خدایَن دیُت ٲخری فٲصلہٕ۔ دوٚپُن، تقوی میری نعمت ہے، لیکن یہ کوئی ہر نمازی حاصل نہیں کر سکتا، متقی ہر کوئی نہیں بن سکتا، ہر کسی کا دل متقی نہیں ہو سکتا۔ رۄبا، تیٚلہِ کٕم دِل؟ دپان، یِہنٛدٮ۪ن دِلن منٛز احترامِ نبی آسہِ۔ أولئك الذين امتحن الله قلوبهم للتقوى۔ رب دپان، یِہوٚے وجہ چھُ، متقی ہیٚکن تِم لوٗکھ بٔنِتھ، یِہنٛدٮ۪ن دِلن منٛز۔ مےٚ دوٚپ، پروردگارا، تیٚلہِ ما چھُ یِہوٚے اکھ وجہ اکھ؟ مکاتب فکر اہل سنت والجماعت علاوٕ یِم مکاتب فکر وُنِس تام آیہِ، چاہے 200 سال ہوئے، 300 سال ہوئے، 400 سال ہوئے، ابھی تک کوئی ولی پیدا ہوا ہی نہیں۔ یِم تہِ اہل سنت و جماعت علاوٕ مکاتب فکر، چیلنج کے ساتھ میں ان کو سوال کرنا چاہتا ہوں، ایک ولی قمر الدین جیسا رحمت اللہ علیہ دکھائے اپنے مسلک سے، حضرت مخدوم جیسا ایک ولی دکھائے، حضرت بابا داؤد جیسا ایک ولی دکھائے، حضرت شیخ العالم جیسا ایک ولی اپنی تاریخ سے دکھاؤ، صبح قیامت تک پیدا نہیں ہوگا۔ نمازیں بہت لمبی پڑھ سکتے، لیکن ولی نہیں بن سکتا۔ ولایت کے لیے مصطفیٰ کا ادب ضروری ہے۔ ولایت ملنے کے لیے، تقویٰ ملنے کے لیے، اور چونکہ اللہ فرماوان، "إن أولياء إلا المتقون"، میٲنۍ ولی چھِ تقویٰ گزار، میٲنۍ ولی چھِ تقویٰ گزار۔ تو تقویٰ کے لیے شرط مصطفیٰ کا ادب۔ اب جب پہلے مصطفیٰ کا ادب دل میں نہیں تو تقویٰ کیسے؟ جب تقویٰ نہیں تو ولی بن کیسے سکتا ہے؟ اللہ تعالیٰ ہن دیُت ہٲوِتھ، "أولئك الذين امتحن الله قلوبهم للتقوى"۔ بس چھُ تِمنٕے لُکن تقویٰ میلن وول، یِم آسن ادب کرن وٲلۍ، احترام کرن وٲلۍ حضرت محمد رسول اللہ۔ اور یِہوٚے پہچان چھِ یتھ جماعتس۔ احترام نبی چھُ اسہِ منٛز الحمدللہ، ادب نبی چھُ اسہِ منٛز الحمدللہ، نبی پاکن ہٕنٛدِ ناوُک احترام۔ وُنہِ اوسُس بوزان، پنُن اکھ دوست اوس ییٚتی مےٚ سوال کران، کیٛاہ ژٕ واضح مثال لایہِ وۄنۍ یِمو اَسہِ دِنۍ۔ اَسہِ چھُو نہٕ ادبِ نبی، نعوذ باللہ، محبتِ نبی۔ دَپان اوس، کَتہِ تانۍ حظ اوس کٔمِس تانۍ محمد لطیف ناو، تٔمۍ حظ کوٚر محمد چینج، تَس لیوٚکھُن عبداللطیف۔ بیٚیِس اوس ناو محمد اشرف، تٔمۍ حظ کوٚر محمد کٹ، تَتھ حظ چھُ لیکھان وۄنۍ عبدالاشرف۔ عبدالاشرف۔ تو خود بخود دکھا رہے ہیں کہ ہمیں مصطفیٰ سے کوئی لینا دینا نہیں ہے، لیکن رب بھی کہہ رہا ہے، جس کو میرے مصطفیٰ سے لینا دینا نہیں، اس کو مجھ سے بھی لینا دینا نہیں۔ جو ہو محبوب اس در کا، وہ محبوب الٰہی ہے، جو ہو مردود اس در کا، وہ مردود الٰہی ہے۔ اعلیٰ حضرت صٲب فرماوان، بخدا خدا کا یہی ہے در، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ بہرحال، مقام مصطفیٰ چھُ اعلیٰ، کما حقہ چھِ أسۍ پننٮ۪ن محافلن منٛز اہل سنت و جماعتٕکۍ افراد پننِس نبیَس لول بران۔ اللہ تعالیٰ کٔرِن یہِ قبوٗل انشاءاللہ۔ ییٚتٮ۪س چھُ پنُن اکھ دوست اکھ سلپ ترٛاوان کہ بشرُک معنی کیٛاہ گوٚو، کیا وہ ہم جیسا بشر ہے؟ اَسہِ دیٖتو اَمیُک تھوڑا بہت ثبوٗت۔ بہرحال مختصر، مےٚ چھُ بیٚیہِ شاید دوٗر وقت، لیکن یہِ سلپ کرٕ بہٕ تُہنٛدِس خدمتس منٛز بیان۔ نبی پاک بشر، واقعی بشر۔ مےٚ کوٚر بار بار یہِ اعلان، یُس نہٕ نبیَس بشر مانہِ، وہ کافر ہو جائے گا۔ یُس نہٕ حضوٗرس بشر مانہِ، وہ کافر ہو جائے گا۔ لیکن یُس نبیَس پانس ہیوٗ بشر مانہِ، وہ بھی کافر ہو جائے گا۔ بشر بمعنی انسان، انسان۔ نبی کریم انسان تھے، کھاتے تھے، پیتے تھے، سوتے تھے، بچے تھے، سب کچھ تھا۔ جو بشر کے اندر ہے وہ سب کچھ تھا۔ لیکن حضور صلی اللہ علیہ وسلم اتھے أکِس بشرس تہِ وۄتھان۔ لیکن میرے نبی کے اس ہاتھ کو بھی دیکھنا پڑے گا جو زمین سے اشارہ کرتا ہے، چاند کے دو ٹکڑے ہو رہے ہیں۔ یہ فرق بھی نکال، یہ فرق بھی نکال کہ میرا نبی زمین پہ ہے، سورج ڈوب گیا، آقا کا اشارہ پایا تو واپس آیا۔ سورج الٹے پاؤں پلٹے چاند، اشارے سے ہو چاک، اندھے منکر دیکھ لے قدرت رسول اللہ کی۔ پھر ان انگلیوں کو بھی دیکھنا پڑے گا۔ اوے پیو اعلیٰ حضرت صٲبس ونُن، دوٚپُن، اللہ کی سر تا بقدم شان ہے یہ، انسان نہیں انسان، وہ انسان ہے یہ۔ یعنی انسانٕے ووٚن، أمۍ تہِ ووٚن انسان۔ أمۍ تہِ ووٚن یہِ چھُ انسان۔ لیکن أمۍ دوٚپ، انسان نہیں انسان، وہ انسان ہے یہ۔ قرآن تو بتاتا ہے ایمان میں، ایمان کہتا ہے کہ میری جان ہے یہ۔ پھر ان انگلیوں کو بھی دیکھنا پڑے گا۔ یِمن جابر رضی اللہ عنہ یِوان دپان، یا رسول اللہ، آبٕے مۄکلیو۔ نبی پاک تراوان آبہٕ ڈبس منٛز پنُن دستی شریف، اما انگشت مبارکو کِنۍ گژھان۔ ڈبس منٛز پنُن دستی شریف، اما انگشت مبارکو کِنۍ گژھان آبہٕ جویہِ چانُن۔ اعلیٰ حضرت صٲبن کٔر تعریف، دوٚپُن، نور کے چشمے لہرائے دریا بہے، انگلیوں کی کرامت پہ لاکھوں سلام۔ انگلیوں کی کرامت پہ لاکھوں سلام۔ بہرحال، لیکن قرآنٕچ یۄس آیت چھِ، وہ ضرور ان کے ذہن میں ہوگی، قل انما انا بشر مثلکم۔ ؤنِو یا رسول اللہ۔ شاباش، شاباش، ؤنِو۔ انما انا بشر مثلکم۔ بہٕ چھُس تۄہے ہیوٗ بشر۔ شاباش۔ لیکن کتھ بارس منٛز؟ یوحی الیّ، مےٚ کُن چھُ وحی نازل گژھان۔ انما الہکم الہ واحد۔ اتھ چھُ أتھۍ آیتس منٛز سورُے جواب، أتھی دوٗر گژھنٕچ چھنہٕ ضروٗرت کِہیٖنۍ۔ اتھ تفسیرس چھِ ونان تفسیر بالقرآن۔ اکھ گوٚو تفسیر بالحدیث، بیاکھ تفسیر چھُ تفسیر بالقرآن۔ آیتس تفسیر آیتہٕ سۭتۍ۔ انما انا بشر مثلکم یوحی۔ بہٕ چھُس تۄہے ہیوٗ بشر۔ لیکن یوحی، مےٚ کُن چھِ وحی نازل گژھان۔ وحی کیٛاہ نازل گژھان؟ انما الہکم الہ واحد۔ تُہُنٛد الہ چھُ اکھ۔ تُہُنٛد معبوٗد چھُ، ؤنِو سٲری، تُہُنٛد معبوٗد چھُ۔ مےٚ دوٚپ، یا پروردگار عالمین، یہِ آیت نازل کرنٕچ کیٛاہ ضروٗرت چھِ؟ اورٕ میلان جواب۔ دپان یِم عربٕکۍ لوٗکھ، یِمن کُلٮ۪ن سجدٕ کران ٲسۍ، ییٚلہِ میون نبی تپٲرۍ اوس نیران، یہ درخت میرے نبی پہ سلام پڑھتے تھے۔ یِمن بُتن یِم سجدٕ کران ٲسۍ، ییٚلہِ نبی تِمو بُت خانو کِنۍ نیران اوس، یِم ٲسۍ بُتھِ وٲری پٮ۪وان پتھر۔ یتھ زوٗنہِ یِم سجدٕ کران ٲسۍ، میرے نبی کا اشارہ پایا تو دو ٹکڑے ہو گیا۔ یتھ آفتابس یِم سجدٕ کران ٲسۍ، میرے نبی کا اشارہ پایا تو ڈوبتا ہوا سورج۔ عنقریب وقت تھا، ییٚلہِ یِم ژۄپٲرۍ نا اُمید ٲسۍ گٔمٕتۍ۔ عنقریب وقت تھا، یہ نبی کو خدا مانتے، یہ نبی کو خدا مانتے، یِم کرن نبیَس یہِ معبوٗد تسلیٖم۔ اللہ تعالیٰ ہن تھوٚوُس برونٛٹھٕے ؤنِتھ، اے نبی، یِمن منٛز چھُے نہٕ ایٖمان مضبوٗط کینٛہہ، یِم ہیٚکن نعوذ باللہ من ذالک چٲنۍ کمال وٕچھ وٕچھ ژےٚ معبوٗد پنُن مٲنِتھ۔ لہذا برونٛہٕے تھاو ؤنِتھ، میں تمہارا معبود نہیں ہوں، میرا اور تمہارا معبود اللہ ہے۔ لیکن سوال روٗد، یہِ ووٚنُن کٕمن؟ انما انا بشر مثلکم، بہٕ چھُس تۄہے ہیوٗ بشر۔ مےٚ کُن چھا سٲری؟ یہ سننے کے لائق ہے، یہِ ووٚنُن کٕمن؟ ابو جہلس، عتبہس، کافرن، مشرکن، بہٕ چھُس۔ یہِ کُس مانہِ؟ پاگل تہِ نَے مانہِ۔ ابو جہلس ہیوٗ چھُ نبی، یہِ چھا مُمکِن؟ تیٚلہِ حض سٲری ؤنِو۔ کافرن ہیوٗ چھُ نبی، نعوذ باللہ، یہِ چھا مُمکِن؟ توتہِ اگر ابو بکرس دپن، بہٕ چھُس ژےٚ ہیوٗ، رژھ کھنڈ ٲسٕس ماننٕچ گُنجٲیِش۔ لیکن یہِ چھُ کافرن ونان، نبی، بہٕ چھُس تۄہہِ ہیوٗ۔ ییٚلہِ پننٮ۪ن وٲژٕس وٲرۍ وننہِ، تِمن دوٚپُن نہٕ، بہٕ چھُس تۄہہِ ہیوٗ۔ تِمن دوٚپُن، مسلم شریفٕچ روایت، ایکم مثلی، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ لیکن عقلِ انسانی گٔے حیران۔ کافرن دپان نبی، مشرکن دپان نبی، بہٕ چھُس تۄہہِ ہیوٗ۔ پننٮ۪ن نوٗرٕ والٮ۪ن صحابہٕ صٲبن دپان، تُہۍ چھِو نہٕ مےٚ ہیوٗ، بہٕ چھُس نہٕ تۄہہِ ہیوٗ۔ اگر أکِس ان پڑھس جاہلس تہِ یہِ کتھ ونو، سُہ مانہِ یہِ؟ مےٚ کُن چھِوا سٲری؟ ییٚمِس نہٕ دیٖنس سۭتۍ لے کھۄیی آسہِ، ییٚمِس دپو کلمہٕ بولناو، تٔمِس آسہِ سُہ تہِ پتہ۔ تٔمِس تہِ اگر دپو نبی چھا ابو جہلس ہیوٗ کِنہٕ ابو بکرس ہیوٗ؟ مےٚ باسان، أنۍ کھلہِ منٛز دی توتہِ جواب، دَپہِ ابو بکرس ہیوٗ۔ ابو جہلس ہیوٗ چھُنہٕ کینٛہہ۔ لیکن نبی پانے ونان، بہٕ چھُس تۄہہِ ہیوٗ۔ مےٚ دوٚپ، پروردگار سُنٛد نبی زُو وَندَے۔ توتہِ اگر وَنہِ ہا سیدنا ابو بکر صدیقس، بہٕ چھُس ژےٚ ہیوٗ، توتہِ گٔیا کتھا۔ تٔمِس چھُکھ دَپان مسلم شریفس منٛز، ایکم مثلی، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ یعنی تۄہہِ منٛز چھُ مےٚ ہیوٗ کٕہٕنۍ۔ ییٚلہِ حظ تِمو لگاتار روزٕ تھایہِ۔ حضوٗرو ٲس روزٕ تھٲومٕژ نہ صُبحس افطار، نہ شامس، نہ صُبحس سحری، نہ افطار، نہ سحری، نہ افطار۔ واریاہن دۄہن ییٚلہِ حضوٗرو لگاتار روزٕ تھایہِ، صحابہٕ صٲبو دوٚپ، أسۍ تھاوو یِتھَے پٲٹھۍ۔ ییٚلہِ یِمو ترٛٮ۪ن دۄہن تھایہِ، یِم پیٚیہِ، یِم وۄنۍ روٗدۍ نہٕ ہٮ۪کتھٕے۔ یِم چھِنہٕ ہٮ۪کان پٔکتھٕے۔ نبی پاکو ییٚلہِ یِہٕنٛز حالت وٕچھ، دوٚپُکھ، یہِ کیٛاہ چھُو گوٚمُت؟ دوٚپُس، اَسہِ تہِ حظ تھایے روزٕ یِتھَے پٲٹھۍ، پٲٹھۍ ژٕ چھُکھ تھاوان، نہ کھیٚیاو صُبحس کینٛہہ، نہ کھیٚیاو۔ نبی پاکو فرموو، "أیُّکُم مِثلی"، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ یعنی تۄہہِ منٛز چھُنہٕ مےٚ ہیوٗ کانٛہہ، یہِ کٕمن ووٚنُن؟ ؤنِو سٲری کٕمن؟ ہُمن چھو پتہ کیٛاہ ووٚنُن؟ بہٕ چھُس، بہٕ زن کرٕ ییٚتھۍ جماعتس یہِ سوال، ان پڑھ لوٗکن، تِمن یِم نہٕ دیٖن زاننٕے، بہٕ دپکھ، یہِ مانہِ عقل؟ دپان، نہ حظ، تیٚلہِ کیٛازِ ووٚن نبیَن یِمن، بہٕ چھُس تۄہہِ ہیوٗ؟ مےٚ دوٚپُکھ، یی چھُ وۄتھ آیتس سوال کرُن۔ آیت دپان، یِم کٲفر ٲسۍ نبیَس خدا مانن وٲلۍ عنقریب۔ ییٚلہِ یِم أمۍ سٕنٛدۍ کمالات تہٕ جمالات وٕچھن وٲلۍ ٲسۍ، عنقریب مانن یِم أمۍ سٕے خدا۔ بلکہِ واریاہو لیوٚکھ تہِ پننٮ۪ن کِتابن منٛز، دوٚپُکھ، یہِ نبی اگر ونہِ ہا پانے بہٕ چھُس خدا، ہم اس کو مانتے، لیکن یہِ چھُ دپان، مےٚ تہِ چھُ پٮ۪ٹھٕ بیٛاکھ کُس تام خدایا، لہذا ہم اس کو ماننے کے لیے تیار نہیں ہے۔ ہاں، یہِ چھُ بدلٕے کس تام کُن اَسہِ بُلاوان، ہم جانے کو تیار نہیں ہے۔ لہذا میانیو عزیزو، یِمن ووٚننس، دوٚپنس، اے نبی، یِمن وَن بہٕ چھُس تۄہہِ ہیوٗ بشر۔ مےٚ دوٚپ، ٹاٹھۍ نبی، یہِ کیٛاہ دٔلیٖل؟ دَپان، یِمن اوس نہٕ ایٖمان کینٛہہ، یِمن پیوٚو مےٚ وَنُن، بہٕ چھُس تۄہہِ ہیوٗ بشر۔ کیٛازِ یِم مانن مے معبوٗد، میٲنۍ کمالات تہٕ جمالات وٕچھِنۍ، یِم مانن مے معبوٗد۔ نتیٖجہٕ نیرِ یہِ اکھ، یِم ہیٚکن مُشرِک مزیٖد گٔژھِتھ، یِم یِن اَکہِ شِرکہٕ پٮ۪ٹھ بیٚیہِ شِرکَس کُن۔ لیکن ییٚلہِ پننٮ۪ن یارن وٲرۍ وٲژ کٕمن؟ صحابن۔ تِمن ہُنٛد ایٖمان اوس مضبوٗط گوٚمُت، تِمن اوس نوٗرِ نبی بسیومُت دِلس منٛز۔ تِمن ییٚلہِ نبیَن ووٚن، تِمن دوٚپُن نہٕ، بہٕ چھُس تۄہہِ ہیوٗ، تِمن کیٛاہ دوٚپُن؟ تۄہہِ منٛز کُس چھُ؟ تۄہہِ منٛز چھُنہٕ مےٚ ہیوٗ کانٛہہ۔ بس یہی بات ختم۔ ابو بکرس دوٚپُن، ژٕ چھُکھ نہٕ مےٚ ہیوٗ، بہٕ چھُس نہٕ ژےٚ ہیوٗ۔ بیٚیہِ کُن چھا سٲری؟ بولیے۔ بہٕ چھُس نہٕ ژےٚ ہیوٗ، ژٕ چھُکھ نہٕ۔ یِہوٚے کتھ پکنٲو صدیقن پننٮ۪ن یارن۔ صحابو پکنٲو یِہوٚے کتھ۔ نبی چھُنہٕ اَسہِ ہیوٗ، أسۍ چھِنہٕ تٔمِس ہی۔ ؤنِو سٲری۔ یِمنٕے ووٚنُن نا نبیَن یارن، تُہۍ چھِو نہٕ مےٚ ہی، بہٕ چھُس نہٕ تۄہہِ ہیوٗ۔ یِمو پکنٲو پننٮ۪ن یارن، تِمو پکنٲو پننٮ۪ن یارن، تِمو پکنٲو پننٮ۪ن یارن۔ تِمو ووٚن شاہ ہمدانس، شاہ ہمدانن ووٚن اَسہِ، نبی چھُنہٕ اَسہِ ہیوٗ، أسۍ چھِنہٕ نبیَس ہی۔ ابو جہلن پکنٲو ہۄے کتھ برونٛٹھ۔ تٔمِس اوس نبیَن ووٚنمُت، بہٕ چھُس تۄہہِ ہیوٗ۔ تٔمۍ پکنٲو سۄے کتھ، تٔمِس چھَنہٕ غلطی، یِمن تہِ چھَو نہٕ غلطی یہِ۔ تٔمۍ پکنٲو یِہوٚے کتھ۔ ابو جہلن ووٚن پننٮ۪ن، تِمو ووٚن پننٮ۪ن، تِمو ووٚن پننٮ۪ن، تِمو ووٚن پننٮ۪ن، تِمو ووٚن پننٮ۪ن۔ ابو جہل ہی بولی۔ اب بولو، تم ابو بکر کی بولی بولو گے یا ابو جہل کی؟ ابو بکر کی بولی یہ ہے کہ نبی ہم جیسا بشر نہیں ہے۔ بولیے سبحان اللہ۔ اللہ تعالیٰ کٔرِنَس ایٖمانِ کامل عطا۔ اللہ تعالیٰ تھٲیِن سلامتی سان یتھ جماعتس تہِ، اسہِ تہِ دِیِن ہمت خدمت دیٖن کرنُک۔